علیکم ایوری ون، آپ ٹھیک ہوں گے، اچھے سے ہوں گے۔ تو ساحل صاحب کچھ بولنا چاہتا ہے۔ ساحل صاحب، بسم اللہ الرحمن الرحیم۔ بہٕ چھُس تمام بایَن بیٚنٮ۪ن اپیل کران زِ ساحل پرویز یُس ناوَس پٮ۪ٹھ، یعنی میٲنِس ناوَس پٮ۪ٹھ چھُ واریاہ چینلہٕ چلان حظ۔ أسۍ چھِ یوٗٹیوٗبَس پٮ۪ٹھ دِوان مثال ساحل پرویز سانگٕس، اَتھ چھُ نیران واریاہ چینلہٕ۔ یہِ چھَنہٕ پَے کینٛہہ یہِ چھا ساحل پرویز چلاوان کِنہٕ یہِ چھُ بیٚیہِ کانٛہہ چلاوان۔ تہٕ بایَن بیٚنٮ۪ن چھِ اپیل، گُزٲرِش تۄہہِ یِوان کران بہٕ کہِ مےٚ چھُ آفِشَل چینل پَنُن حظ، احسان میوٗزِکل گرُپ۔ یہِ کٔرِو تُہۍ ہاں، تۄہہِ سبسکرایب۔ بوٗزوٕ، وارٕ وارٕ بوٗزوٕ، احسان میوٗزِکل گرُپ چھُ سون، احسان میوٗزِکل گرُپ۔ باقٕے چھِ سٲری پتہٕ پتہٕ دوران، مگر احسان میوٗزِکل گرُپ چھُ اصلی نِشان، اصلی نِشان احسان میوٗزِکل گرُپ۔ باقٕے چھُس بہٕ باقین کران گُزٲرِش کہِ سٲنۍ سانگ مہ سا کٔرِو اپلوڈ، کیازِ اَسہِ دِتۍ اَکہِ دۄیہِ دِژ اَسہِ وارنِنگ حظ، کیازِ واریاہ چھِ سٲنۍ سانگ کران اپلوڈ زِ وۄنۍ اگر بیٚیہِ کانٛہہ کرِ، تٔمِس ہٮ۪کو أسۍ سٹرایک حظ دِتھ، کیازِ أسۍ چھِنہٕ یژھان أسۍ دِمو کٲنٛسہِ سٹرایک، کیازِ سٲنۍ آفِشَل چینل چھےٚ احسان میوٗزِکل گرُپ، بیٚیہِ چھِ اَسہِ بیٛاکھ چینل کھُلٲومٕژ حظ، آیات میوٗزِکل گرُپ۔ باقٕے تُہُنٛد شُکُر گُزار چھُس، تُہۍ چھِو سانہِ چینلہِ پیار دِوان، احسان میوٗزِکل گرُپ۔ تُہۍ چھِو سانہِ چینلہِ پیار دِوان۔ تہٕ باقٕے والسلام۔